یِنہٕ وول عیٖدِ غدیٖر چھُ 18 ذی الحج، شاید سُہ برٛٮ۪سوار واتان۔ تۄہہِ مومنیٖن تہٕ جوانانہِ صوفی پورہ، کیٛازِ بہٕ چھُس ہمیشہِ وَنان، صوفی پورہٕچ یُس یہِ فضا چھےٚ نا، کیٛازِ بہٕ ییٚمہِ علاقہٕ پٮ۪ٹھ یِوان چھُس، تَمیُک اَیر چھُ پولیوٗٹِڈ، چھا صحیح کَتھ؟ لَس چھےٚ وغیرہ، پولیوٗشن چھُ، نویِز پولیوٗشن چھےٚ، اِیر پولیوٗشن چھےٚ۔ تہٕ یہِ چھُ سُہ علاقہٕ اَکھ ییٚتہِ نہٕ پولیوٗشن چھُ کِہیٖنۍ۔ ییٚتیُک ہوا تہِ چھُ کلیٖن، ییٚتِکۍ دِل تہِ چھِ کلیٖن۔ نہ چھِ ییٚتہِ کٮ۪ن ہوہَن منٛز پولیوٗشن، نہ چھِ ییٚتہِ کٮ۪ن دِلَن منٛز پولیوٗشن۔ چھا صحیح کَتھ؟ بلکہِ ساوُتھ کشمیٖرٕچ سرزمیٖنٕے چھےٚ یِژھٕے۔ یہِ چھُنہٕ کرٛیڈِٹ صوفی پوٗرسٕے یوت کینٛہہ، یہِ چھُ ساوُتھ کشمیٖرٕچ زٔمیٖنٕے یِژھٕے۔ یَتھ زٔمیٖنَس خٲصیت واریاہ زیادٕ۔ اِنشاءاللہ آسہِ قٕسمَت، سُہ وَنو کُنہِ ساتہٕ۔ پٔتمیو ژورو ؤریو پٮ۪ٹھ چھِ سبیٖل لگاوان ییٚتِکۍ بَچہِ، ییٚتِکۍ جوان۔ یِہُس تہِ لگاوان اِنشاءاللہ سبیٖل۔ تۄہہِ چھُو وۄنۍ گُزٲرِش میانہِ طرفہٕ تہِ تہٕ یِمن جوانن ہٕنٛدِ طرفہٕ تہِ، عیٖدِ غدیٖر دۄہ یۄس سبیٖل لگان چھےٚ ییٚتہِ نَسَن، اَتھ منٛز کٔرِو تُہۍ سٲری اِنشاءاللہ شرکت۔ تہٕ بیٚیہِ یِمن جوانن کٔرِو پننہِ طورٕ پوٗرٕ اِمداد۔ یِم ترٛیش بٲگراوان چھِ، مِٹھٲے، پھل یا کینٛہہ بٲگراوان چھِ اَتہِ نَسَن نیٚبرٕ کَنہِ۔ تہٕ یہِ اِمداد چھُنہٕ ترٛیشہِ خٲطرٕ اَصلی کینٛہہ، ترٛیش چھِ بہانہٕ اَکھ، یہِ پھل چھُ بہانہٕ اَکھ۔ یہِ اَصلی ٹارگیٹ چھَنہٕ ترٛیش سٲنۍ کینٛہہ۔ ییٚلہِ تہِ أسۍ ترٛیش دِوان چھِ نا، ییٚلہِ تہِ أسۍ ترٛیش بٲگراوان چھِ، ییٚلہِ تہِ، چاہے غدیٖر کہِ دۄہ بٲگراوو، چاہے عاشوٗر کہِ دۄہ بٲگراوو، سۄ ترٛیش چھَنہٕ سٲنۍ ترٛیش زٕہٕنۍ تہِ ژھٔرٕے آسان۔ تَتھ منٛز چھُ آسان برکتُک اَکھ پیغام اَکھ، تَتھ منٛز چھُ آسان اِسلامُک اَکھ پیغام اَکھ۔ کیٛازِکہِ تَتھ منٛز چھُ آسان سید الشہداء سٕنٛدِ عظمتٕچ اَکھ جھلکی اَکھ۔ تہٕ عیٖدِ غدیٖر چہِ ترٛیشہِ منٛز چھِ ولایتٕچ جھلکی، اِمامتٕچ جھلکی اَکھ۔ ظٲہِرَن چھِ أسۍ ترٛیش دِوان، مگر بٲطِن، ظٲہِرَن چھِ أسۍ لُکَن ہٕنٛدۍ یِم دٔدۍمٕتۍ سیٖنہٕ چھِ آسان تاپہٕ سۭتۍ، گرمی سۭتۍ، یِم چھِ شیہلان۔ بٲطِن چھِ أسۍ ولایتٕچ ترٛیش دِوان، اِمامتٕچ ترٛیش چاوان تِمن سیٖنن، یِم سیٖنہٕ ترٛیشہِ ۂتی چھِ۔ تِم سیٖنہٕ، یِم سیٖنہٕ ترٛیشہِ ۂتی چھِ، یِمن نہٕ وُنہِ اِمامتُک سُہ ترٛیشہِ سۭتۍ سیراب آیہِ کرنَے زانٛہہ، یِمن نہٕ اہلِ بیتن ہٕنٛدِ پیغامُک سیراب آیہِ دِنَے زانٛہہ۔ أسۍ چھِ پننہِ ترٛیشہِ سۭتۍ اکھ ظٲہری ترٛیش دِوان، بیٚیہِ چھِ پیغامِ اہلِ بیتِ اطہار، یِم دُنیاہن پوٗرٕ زمانس منٛز مظلوٗم بنٲے، تِہُنٛد پیغام گرٕ پتہٕ گرٕ واتناوان، اَمے ترٛیشہِ ذٔریعہٕ تہِ واتناوان تہِ روزو اِنشاء اللہ المستعان۔